اسلام علیکم گایز، تُہۍ ٲسِو مےٚ زاننٕے، بہٕ کَرٕ آز پرٛینٛک أکِس نَفر ییٚمِس ناو چھُ مَدَن، ییٚمِس دَ مَدَن تہِ چھِ فیس بُکَس پٮ۪ٹھ چَنَل. أسۍ کَرو أمِس آز پرٛینٛک، أسۍ گژھو أمِس چھُ دُکان اَکھ، کیٛاہ چھُ أمِس دُکان، یہِ کاسمیٹِک دُکان چھُ أمِس، أسۍ آے گاڑِ منٛز، مگر أمِس چھَنہٕ پَے کینٛہہ، أسۍ یِمو. وۄنۍ کَرٕ بہٕ کٲم، یِم مہ پرٛزنایہِ مےٚ، بہٕ تھاوٕ تھوٚپ دِتھ، بیٚیہِ تھاوٕ بہٕ یہِ ٹوٗپۍ دِتھ پٮ۪ٹھٕ، پَتہٕ وٕچھو أنٛدرٕ کیٛاہ گژھِ، تُہۍ روٗزِو ویٖڈیوَس منٛز بٔنِتھ. گایز أسۍ تھاوو تِتھ کٲٹھۍ یِتھ کٲٹھۍ أمِس باسہِ کینٛہہ کہِ أمِس لاگو أسۍ کہِ أمِس ہسا چھُ ایٚکٕسپایر مال دُکانَس منٛز، أمِس کرو أسۍ تَمی حِساب پرٛینٛک. بَس بَس دُکان، ہے کٔرِو بنٛد، کٔرِو بنٛد، کٔرِو بنٛد، وَلا جاپور، ہے السلام علیکُم. وعلیکُم السلام، کَتہِ چھُو روزان؟ کَتہِ حظ؟ ییٚتی حظ. تَلہٕ سا ہُہ آیٹَم حظ ژٕ یہِ کُن، ژٕ دَپان ایٚکٕسپایری مال چھُ کٕنان ژٕ، تُہۍ کٕم چھُو؟ ژےٚ کیٛاہ تَتھ سۭتۍ؟ نہ ژےٚ کیٛاہ چھُے تَتھ سۭتۍ، کَسٹمَر چھُے نہٕ بہٕ ژےٚ کینٛہہ. بَس تُہۍ کٕم چھِو تیٚلہِ سَر؟ بَس بہٕ چھُس یہِ مَلکٕلۍ موتھ، یہِ تَری ژےٚ وٕنۍ سَمٕجھ دَہہِ مِنٹہِ باد بہٕ کُس چھُس. 9,000 وُہ، یَتھ چھِ 15 دۄہ، یہِ چھِ پَتہٕ ڈیسٹہٕ منٛز مےٚ ایٚکٕسپایر سٕنٛزِ سِنہِ اور، یہِ چھُ تیُتھ مال تھوٚمُت. لاش کَتہِ چھِ؟ لَوے وَتہٕ پَنٛڈِت، لاش کَتہِ چھِ؟ لاش کٔژ لاش؟ لاش چھا ژےٚ دُکانَس منٛز تھٲومٕژ؟ کۄس لاش؟ رۄب سٕنٛز قسم، مگر مےٚ پَیی اللہ تعالیٰ، لاش چھا ژےٚ دُکانَس منٛز تھٲومٕژ؟ ژےٚ چھےٚ نہٕ پاے بہٕ کُس چھُس، بہٕ نہ کالے تُلناوان کالے. سر مےٚ چھا پاے تُہۍ کیٛازِ چھِو وَنان فٲیدٕ، بہٕ چھُس کَران ویٖڈیوَس پٮ۪ٹھ، ویٖڈیوَس پٮ۪ٹھ چھُ پَنُن وَن ٹُو وَنَس کَرٕنۍ کال، بہٕ تُلناو تھوٚدُے. ژٕ کیٛاہ ڈرٛاما بٲزی وَنان؟ سر رۄب سٕنٛزرِ اگر مےٚ پاے چھِ، بوٚڑ بار گینٛگسٹر چھُس چٲنِس ویٖڈیوَن منٛز، اِنسٹاگرٛامَس پٮ۪ٹھ چھُس وٕچھان چٲنۍ ویٖڈیو، ساروی کھۄتہٕ بوٚڑ گینٛگسٹر چھُکھ ژٕ، ییٚتہِ یُن یَتھ علاقَس منٛز ماننہٕ. سر بہٕ چھُس دَپان مگر بہٕ تِمَن لٔڑکَن سۭتۍ چھُس پَکان سر، ژٕ چھُکھ گینٛگسٹر چھُکھ ژٕ، مےٚ چھِ پَنٕنۍ أچھَن دود رۄب. نہ نہ یِم اِنسٹاگرٛام، بہٕ چھُس بَدل اَکھ ژےٚ وَنٕنۍ ڈِپاٹمینٹس ہاوُن، یِم چھِ دَپان تور گٔژھِو تُہۍ، تٔمِس ؤنِو تُہۍ تُہۍ أنِو تٔمِس اِنٹرویو، ژٕ کیٛاہ چھُکھ یہِ بیگلٲیِتھ کَرٕ بہٕ برونٛٹھ. ژٕ وَن مےٚ شاڑُن ویٖڈیوَس منٛز کیٛاہ چھُکھ ژٕ یہِ باقیَس کَرٕنۍ کرٛٹِسایز، ژےٚ چھی نہ، ژٕ کیٛاہ چھُکھ کَرنٕے کھوٚتُتھ؟ سر اللہ تعالیٰ سُنٛد قسم، یِم یُن مَرُن اگر مےٚ پاے چھِ سر، اگر بہٕ کٲنٛسہِ شُرِس سۭتۍ چھُس یِتھ کٔنۍ پَکان، مےٚ لوگُکھ ہمیشہ تاونَس، مےٚ لوگ، مےٚ سوٗزِو تُہۍ گوٗلۍ ہمیشہ تۄہہِ. ژٕ کیٛاہ چھُکھ ییٚتہِ کَران؟ ژےٚ چھُکھ ایٚکٕسپایر مال تہِ کٕنان. سر بہٕ چھُس رۄب سُنٛد گژھان پَنُن کار کَران، وۄنۍ گژھِ مےٚ گوٗلی یِنۍ تیٚلہِ، تُہۍ یِنۍ مےٚ نہ گوٗلۍ کیٛاہ، ژٕ وَن مےٚ لاش کَتہِ چھِ؟ سر تُہۍ وٕچھِو پانَے، یہِ گٔے پَتہٕ فٲدری کَرٕنۍ سر، تُہۍ وٕچھِو پانَے کاوُنٛٹرَس تٔلۍ پٔلۍ، وٕچھِو لاش کَتہِ چھِ ژےٚ سر. یہِ چھِ چَلان کٲم چَلان سر ٹھیٖک سر، یِم چھِ یَپٲرۍ گُڑیا پُڑیا یِم بٔنٛگرِ، ٹھیٖک چھا چَلان سر؟ ماجہِ ہُنٛد قسم سر، مےٚ میون مَرُن اگر مےٚ پَیی چھِ، تُہۍ کٔرِو میٲنِس مٲلِس سۭتۍ تہِ کَتھ، تُہۍ وٕچھِو فونَس پٮ۪ٹھ چھُ میون مٲلِس فون، میٲنِس مٲلِس سۭتۍ تہِ کٔرِو مٲلِس فون، تُلے کُن نیرِ نیر سر، فضوٗل نفر سر. تُہۍ چھُوا پٕلیٖز؟ کٲم کِژھ چھے؟ کٲم چھِ سر اَصٕل. یَتھ منٛز غلط اَنُن اوس کِہیٖنۍ سر، یِتھٕے پٲٹھۍ تۄہہِ آز چھِنہٕ ریٹٕے کُنہِ، یَتھ منٛز نہٕ کِہیٖنۍ، ژٕ کیٛاہ وَنان کٲم چھُ سر؟ آز چھِنہٕ سیلٕے گژھان، وۄنۍ چھا سُہ تہِ مے خطا. ژٕ کیٛاہ چھُکھ بیکلٲزی کیٛاہ چھُکھ کَران؟ اگر ژےٚ بوز، ویٖڈیو چھُے بَناوٕنۍ، ژٕ بَناو کُنہِ طٔریٖقَس، کُنہِ حَدَس تانۍ بَناو. سر ماجہِ ہُنٛد گژھان، مےٚ گوٚو، بہٕ گوس ختم سر، مےٚ گژھِ ہاٹ اٹیک. نہ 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 سر خۄدا، یا دِژٕ رۄپیَس 20,000 جُرمان، کیٛازِ ژٕ چھُکھ ایٚکٕسپایری مال کٕنان، ژےٚ وَنیٛاے مےٚ شکایت، بیٚیہِ چھُکھ ژٕ گینٛگسٹرن پٮ۪ٹھ، بیٚیہِ چھُکھ ویٖڈیو تہِ بَنان غلط غلط، ژٕ کَر یا 20,000 رۄپیہِ جُرمان، یا نِمو ژٕ پانَس اَسہِ گٲڑۍ. سر مےٚ چھِ پانَس پھٔنۍ پَک تہٕ ژٕنہِ بَغٲر، اَسہِ چھِنہٕ گَرِ رۄب سُنٛد قسم، کاز چھِنہٕ آسان بایی، بہٕ کَتہِ اَنہٕ 20,000 ساس دِمو بہٕ، تۄہہِ تُلوٗ مےٚ مٔشِد. نہ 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 وٕچھ چٲنۍ شکایت، ییٚمِس یِم نَفرَن کَمپٕلینٹ چھِ نہ کٔرمٕژ، تٔمِس چھِ ییٚتی کَر نَفر چھِ نام تٔمِس، شال ژٕ ژھٕنکھ تٔمِس یو کَپٲرۍ گانہٕ گَجہِ کِنۍ ژھٕنی سُہ کُن نظر، کینٛہہ بَلاے تُلِتھ. سر وٕچھِو، تُہۍ چھِو سَمجھن وٲلۍ، اللہ تعالیٰ سٕنٛز چھُس بہٕ سر کھوژان، اللہ تعالیٰ سُنٛد قسم، ییٚتہِ چھُ شیٖش لوگمُت میادٕ، یہِ کَتھ بَلاے چھِ؟ تُہۍ چھِو پَتہٕ جہل کھنڈ، پَتہٕ چھُ یَوٕ تہِ کوٚر مےٚ روپ، پَتہٕ چھُ دَپان چھُکھ واپَس وۄتھان،
نو ژٕ کر سمکھو کہِ بہٕ جاو کوٚر ژٕ صبر رو اَدٕ کیاہ یو تہِ کرو چالان ہنٛگ یہِ کر نہٕ اریسٹ مےٚ دوٚپ لاش مےٚ کھٔژ تاونَس ماجہِ ہُنٛد قسم بیٚیہِ مےٚ اوٚنوٕ ژٕ ڈرٛسٕے لٔگِتھ ژٕ وٕچھ ماجہِ ہُنٛد قسم نہ ژٕ کیٛاہ کَم سے کَم اگر مےٚ ژےٚ ووٚنُے بہٕ چھُس پُلیٖس وول اگرے پُلیٖس وول تہِ آسہِ ژےٚ اوسُے دَپان ہے ہاس مےٚ کاڈ ہاس مےٚ ایرَنٹ وارَنٹ کیٚنٛہہ نہ ژٕ کَر مےٚ ہاٹَس تھاو بیٚیہِ گوٚو فِٹ ماجہِ ہُنٛد قسم یہِ نیوٗ مےٚ ییٚتٮ۪ن لٔڑکی نٮ۪برٕ کَنہِ اوس مےٚ پٕلان یور یُن پٕلان اوس نہٕ مےٚ یور یُن کیٚنٛہہ مےٚ ووٚن أمِس أسۍ ٲسۍ گاڑِ دِنۍ نظرا نہ یَپٲرۍ آز مےٚ اوس بَنتَس نِش گژھان تٔمۍ چھُ دُکان ترٛوومُت مُرکھی دِمو تٔمِس مےٚ دوٚپ ییٚتٮ۪ن لٔڑکی أکِس وۄنۍ گوٚو کوٚت سۄ چھِ پیاران بِچٲر تٔمِس گۄڈٕ واپَس ژَٹ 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 ژَٹ